اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ کلاس فورتھ، سبجیکٹ چھُ اردو۔ پنُن اردو تھٲیِو پانَس برونٛٹھ کِنۍ۔ أسۍ پَرو آز سچا انصاف۔ سٲنِس سبقَس چھُ ناو سچا انصاف۔ حضرت عمر رضی اللہ تعالیٰ عنہ مسلمانوں کے خلیفہ تھے۔ آپ اپنے فرائض سے خوب واقف تھے۔ دن میں تو آپ اپنے فرائض کی ادائیگی میں لگے ہی رہے تھے، رات میں بھی بہت کم آرام فرماتے اور زیادہ تر رعایا کی خبر گیری کے لیے گشت لگایا کرتے تھے۔ ایک رات جب آپ رضی اللہ تعالیٰ عنہ گشت لگا رہے تھے تو اچانک ایک جھونپڑی پر نظر پڑی۔ دیکھا، ایک عورت چولہا جلائے بیٹھی ہے۔ اس کے بچے رو رہے ہیں، عورت انہیں بہلا رہی ہے، مگر وہ کسی طرح خاموش نہیں ہوتے۔ بچوں کو روتا بلکتا دیکھ کر حضرت عمر رضی اللہ تعالیٰ عنہ کا دل بھر آیا۔ آپ قریب گئے، دیر تک دیکھتے رہے، مگر آپ کی سمجھ میں نہ آیا کہ ماجرا کیا ہے۔ آخر عورت کے پاس جا کر بچوں کے رونے کا سبب پوچھا۔ اس نے بتایا کہ بچے بھوک کے مارے بلک رہے ہیں۔ یُس ہسا حضرت عمر رضی اللہ تعالیٰ عنہ اوس، یہِ ہسا اوس مُسلمانن ہُنٛد حُکمران۔ یہِ ہسا اوس پنُن فرض اصل پٲٹھۍ نِباوان۔ دۄہس تہِ ہسا اوس یہِ پنُن فرض نِباوان تہٕ راتس اوس آرام کران کم۔ زیادٕ تر اوس یہِ گشتہٕ کران، پھیران اورٕ یورٕ۔ دَپان، اَکہِ دۄہ راتلہِ ہسا درٛاو یہِ، اوس یہِ گشتہٕ کران تہٕ أمِس پیٚیہِ اچانک أکِس جھونپڑِ پٮ۪ٹھ نظر۔ أمۍ وُچھ اَتہِ زٔنۍ اکھ ٲس، أمۍ اوس نار زولمُت۔ أمِس ٲسۍ بَچہٕ اَتٕے بِہِتھ، یِم ہسا ٲسۍ وَدان۔ أمۍ پرُژھ یِمَن، یہِ ٲس یِمَن ژھۄپہٕ کرناوان۔ ییٚلہِ نزدیٖک گوٚو حضرت عمر رضی اللہ تعالیٰ عنہ یِمَن، تہٕ یِم بَچہٕ وُچھَن وَدان، تہٕ أمۍ پرُژھ أمِس، یِہِنٛزِ ماجہِ، دوٚپنَکھ، "یِم بَچہٕ کیٛازِ چھِ وَدان؟ دٔلیٖل کیٛاہ چھِ؟" أمۍ ووٚنُکھ، دوٚپنَکھ، "بَچہٕ چھِ تَوَے وَدان، یِم ہسا چھِ بۄچھِ ۂتۍ۔" یہِ زٔنۍ ٲس نار زٲلِتھ اَتہِ بِہِتھ۔ تُہۍ چھِو وُچھان، کِتابہِ پٮ۪ٹھ تہِ چھِ ہٲیِتھ أکیٛاہ شکل اَمِچ۔ أمۍ چھُ نار زولمُت، اَتھ پٮ۪ٹھ چھُ أمۍ اَکھ بانہٕ تھوٚومُت، اَتھ منٛز چھُ أمۍ آب تھوٚومُت، آبَس چھُ وۄتھان بۄہ۔ یہِ تہِ چھُ باسان اَتہِ، تۄہہِ چھُو باسان کہِ اَتھ چھُ وۄتھان بۄہ۔ تہٕ یہِ چھِ یِمَن بَچَن کَرناوان ژھۄپہٕ تہٕ دَپان چھِ کہِ اَتھ منٛز چھُ أکیٛاہ بہٕ رَنہٕ کینٛژھا تہٕ أتی دِمو بہٕ تۄہہِ۔ تہٕ اَمی موٗجوٗب چھِ یِمَن یہِ ژھۄپہٕ کَرناوان، مگر اَتھ منٛز چھُنہٕ کِہیٖنۍ، کیٛازِکہِ أمِس اوس نہٕ أمِس زَنہِ کِہیٖنۍ کہِ یہِ دِیہِ ہے یِمَن بَچَن پنٛنٮ۪ن رٔنِتھ۔ باقی وَسَلام۔